نننا بترات هاي از رٹ میم سود از تراونا با امتل ولکی بی کی امتل ونا از تراوت امتل ونا از تراوت موشی از ی پشن ونا ار دو شمو شمو خبر هرگا از ینا کینا تو بو ہچ می اج کربت فون تو پک سیمو وا تو چکا ونی بیتھی متلے گس بو بازار تل چھنا ہم شون تو شون نہ ہم تلے دمے وات شون تن جے تامن تن جے ماز تن جے کباب تن جے سلیم کی ہن اج پڑھ می مناش می عزت کرنے تو اوش کرے تل گس بو بازاری وات نیر تو چکا ونی بیارا پت کرو رن بو می مناش کرن عزت کے بدرا اس گس بو یار نیر خدا یا سوال ہے پانا چھنا سلا بدیم از یمس پوش کور نشتی یپوری نظرا وہ اس نو گس یپوری آمتو پٮ۪ٹھ چھُ مےٚ أمِس پنٛنہِ کورِ ہُنٛد لول تہِ ژَلان اَپٲری پَکسا پانہٕ دِسا گۄڈٕ یِہِنٛدے نظر کیٛازِ پَتہٕ چھَم روزان پوٚت کال أمِس کورِ ہٕنٛز دَپان چھُس یَتَتھ نَس چھَم کوٗر توتہِ چھُم پنٛنہِ کورِ ہُنٛد لول پانا آز آو گٔے ژےٚ ترٛےٚ دۄہ وٕچھان یہِ اَمہٕ تِلوٕنۍ کیٛازِ چھِ أمِس مُشتاق احمدٕنۍ خانٛدار نِش اَژان تہِ اَژان اَکھتا وٕچھ مےٚ مُشتاق صٲب بِچار صُبحٲے نیران کامہِ یہِ چھِ سٮ۪ٹھاہ پٔتۍ کِنۍ مگر مےٚ چھُنہٕ تَران سَمٕجھ یہِ اَمہٕ تِلہٕ وٕنۍ کیٛازِ چھُ اور تَران ضروٗر چھِ یِم کیٛاہ تھانۍ وُہ کُنوُہ کَران اَتھ آو پرٛانیو ووٚنمُت دال مےٚ کُچھ کالا ہے ہَتا تِتھ پٲٹھۍ ہا رَٹَتھ اَمہٕ تِلہٕ وَنیا گامہٕ گامَس ہا پھٔہلاوا یہِ کَتھ ژٕ چھُکھا یِہٕنٛزِ نۄشہِ نِش اَژان تہِ اَژان ژےٚ نہ حظ چھُتھ نہٕ وٕنہِ بوٗزمُت بہٕ کُس گوٚوُس مےٚ آو وَنان گۄلہٕ تَمُن بہٕ یَپٲرۍ پَکہٕ مےٚ برٛونٛٹھ برٛونٛٹھ چھِ پَکان سِیٲیی یعنی کہِ بہٕ چھُس کرٛہنیار دِوان دٔرِتھ رَٹَتھ ہا رَٹَتھ اَمہٕ تِلہٕ وَنیا آیا مو مےٚ حظ چھِ پَتہ مےٚ حظ چھِ اَتھ کورسَس منٛز کٔرمٕتۍ ترٛےٚ ہَتھ ؤری زایہِ یِم جانوَرہ اوسُس بہٕ بَچپَن پٮ۪ٹھ رَٹان وَلہ آز ہاوَے گۄلہٕ تَمٕنۍ سُنٛد کَمال تہِ کیٛاہ اَمہٕ تِلہٕ وَنیا زال ہا لوگمَے زال پھَشوک ہا پھَشوک یعنی کہِ ژےٚ لوگمَے مےٚ والوَش والوَش لوگمَے پَکہٕ پانا رَٹ بہٕ توٚتامَتھ کَرٕ بہٕ یِمَن پَلوَن دۄن ژورَن پرٛٮ۪س ییٖتِس کالَس اورٕ مُشتاق احمد تہِ یِیہِ أتی رَنہٕ ہا بہٕ مگر وۄنۍ گوٚو سٮ۪ٹھاہ ژیر بہٕ چھَس دَپان سُہ مُشتاق احمد کیٛازِ آو نہٕ بہٕ کَر رَنہٕ پَتہٕ ییٖتِس کالَس آسَن پٔژھۍ تہِ پَکان ہے اَسلام علیکُم اَمہٕ کاک سلام کیٛاہ سا میٲنۍ پوش کور چھِ اَصٕل پٲٹھۍ وۄنۍ یہِ میون مُشتاق اوٚبُر کَتہِ چھُ مُشتاق صٲب حظ گٔیو بازر تامَتھ اَسہِ اوس پَژھٮ۪ن أکِس دۄن یُن خٲرٕے اوسا تۄہہِ اوسوا خٲرٕے پَژھٮ۪ن اوسُس ووٚنمُت اہن سا میٲنۍ بٲے وَنیو راتھ بہٕ یِمہٕ یور تَوَے گٔیو سُہ سیُن اچھا گوٚو تیٚلہِ آسہِ حظ ناٹہِ پھوٚلا واٹہِ پھوٚلا میٛانہِ کورِ اہن سا آ اَدٕ کیٛاہ بیٚیہِ گَرِ چھُوا سٲری ٹھیٖک شُکُر شُکُر خۄدایَس کُن بہٕ چھُس دَپان ژٕ چھَکھ ییٚتہِ نَس خۄش مےٚ چھےٚ پَنٕنۍ کوٗر دِژمٕژ ییٖژ دوٗر تَسُنٛد لول تہِ چھُم ییٚتی ژےٚ نِش ژَلان اَکھتُے چھُ سَن مٔنٛزی چون نِکہٕ وٕچھان تَمہِ ساتہٕ تہِ چھُم دِل گژھان خۄش کیٛازِ میٛانہِ نٔسیٖم کورِ تہِ چھِ یِژھٕے بَچہٕ ہَن پَروردِگار لاس وِنہِ میٛانہِ نٔسیٖم کورِ تہِ ژےٚ تہِ اہن سا بہٕ تہِ چھَسَے ژےٚ مول سٕنٛدی پٲٹھۍ قدٕر کَران میون مول تہِ اوس تۄہہِ خۄدایَن سٮ۪ٹھاہ رُت کوٚرمُت نہ میون گوٚبُر چایہِ ہُنٛد چھَنہٕ وٕنکیٚس فرصت کینٛہہ کیٛازِ بہٕ گٔیاس وۄنۍ تھٔج نارِ پٮ۪ٹھ تورٕ آوُس مےٚ دوٚپ بہٕ دِمہٕ ییٚتٮ۪تھ تٔمِس پوشہِ کورِ کُن نظر کیٛازِ مےٚ چھے روزان کرٛیٚہنہٕ مازَس کرٛاے اگر نہٕ بہٕ یُکُن نظر دِمہٕ اَصٕل تہِ گوٚو یی مٲلہِ پَتھرَن گژھِ ہمیشہٕ پیار محبت پانہٕ ؤنۍ روزُن آسان لاسوٕنے میون خۄداے بیٚیہِ میون گوٚبُر بے خۄدایَس حوالہٕ نہ وٕنکیٚنَس چھَم نہٕ فرصت کینٛہہ گُپنَن چھَم ترٛیش تہِ ہاوٕنۍ چلو چلو ٹھیٖک اَسا بیٚہہ خۄدایَس حوالہٕ لاس وَنے میون خۄداے اَدٕ سا اَدٕ سا ٹھیٖک چھُ توتہِ چھُ یہِ اَمہٕ کاک بِچور یِوان مےٚ چھُ مٲلۍ سُنٛد لول ژَلان سورُے اَدٕ سا خۄدا میون تھٲیِتھ وار تہٕ کال یہِ اَمتَل وٲنۍ کیٛاہ چھِ کَران دۄہَے دۄہ سانہِ یِتھُے بہٕ نیران چھُس کُنہِ جایہِ یہِ چھِ آسان سانہِ خبر مےٚ چھا خانٛدارٕے پنٛنہِ کِنہٕ نہ سُہ ما چھِ مےٚ ذرا ہیٖتہٕ موٗجوٗب کَڑان ژٕ گژھ بازر ژٕ گژھ وارِ منٛز کیٛاہ تھانۍ کیٚنٛہہ کیٚنٛہہ نَتہٕ کیٚنٛہہ دٔلیٖل چھِ ییٚمہِ ساتہٕ تہِ بہٕ نیران چھُس تٔمی چھِ آسان یہِ سانہِ تٔمِس چھِ آسان یہِ سون اوٚنمُت ییٚلہِ تہِ بہٕ گَرِ چھُس نیران تیٚلہِ چھِ آسان یہِ سون اوٚنمُت
دلیل ہے دلیل کیا ہے خبر راشن کارڈس پہ چھا میون ناو کنا کن امتل میون ناو چھ خبر کیا دلیل چھ سمجھے چھ نہ بہ دمے گوڑ نظر شمی اتوے ونا مے چھ چگس بازار چھ ان یو چھ ان یہ وتر مے سمے دلیل ہے دلیل کیا ہے آز ہاوس بہ آز تارس پھگری گاز کیا ہے میون مشتاق گوبر چھ بوس أتی پوش کور نش اگر مے بچاری واریا زور چاہے کپ چھ مگر بوس گوم تھج نارے پٹ مے اوس دی نظر ات آبس یا چا گڈ کم آب چور مت امت واسم فرصت چاہے کپ چن سے سا کرسا پنے کر مشن بوز چین ایم کاف کی نیر سا نیر سا خبر مس بوشتا گوبرس کت پٹ کوئی دزان مشن یوا سمجھ آج وچھ مے واریا کلی مس یوت موڈ گڈ کیا ونو خاندر ولی بچارا سے ہاتھ پریشانی آسان آسیس کس کی ونمت بروس کیا چھ نیر سا پانا پانس چلو یم گرس مجھ ہاتھ حساب آسان یم چیز گسونی تو پکسا پانا چلو یم چھ پرت کن گرس مجھ مسئلہ آسان اس چھ پز نہ اور سر کی سمو تم یہ امتل ون کی وش کرا یت می امتل ون کی وش ات کران یم سے تیل کڑ گن وسان کھین ہتا یا ہوا سامت یور اکتی ہوا سنا چچک میں کور میں چھ چون پھیرا کیا پھیران چھ دو دش آسان یورن پتہ ہتا ژےٚ کیٛاہ گوٚو یا چھُ مےٚ مول ژےٚ کیٛاہ گوٚو یے مےٚ مٲلِس بَجاے چھُ ژےٚ کیٛاہ گوٚوُے بَجاے یور وۄپَن مَردَس یُن ہتا یا چھِ مےٚ یِم چھِ یِم چھِ وَنان سٲلِم أسۍ چھِ بٲے أسۍ چھِ مٲلۍ ہتا یا چھِ مےٚ وَنان ژٕ چھَکھ مےٚ کوٗر بہٕ چھُس ہے مول ژےٚ کیٛاہ گٔے ژےٚ ما ووٚننَے کٲنٛسہِ کیٚنٛہہ پَتہٕ چھِ آسان کوٗر چھِ آسان پَتہٕ چھا کورِ نِش آسان کورِ سۭتی روزُن اکھ دۄہ یہِ چھِ کَنٹِنیوٗ بیٚیہِ چھِ کَنٹِنیوٗ وٕچھان یور آسان یہِ نہ چھُنہٕ آمُت دِلہٕ وٲنۍ تہٕ مےٚ آیُک ژےٚ کیٛاہ گوٚوُے ہے یِم ما چھِ وَنان تہِ یِم ما کیٚنٛہہ مغز بہٕ کیٛاہ بہٕ ژھٕنٲوِتھ تھبیرٕ بوزے کُن یہِ گٔیے ژےٚ لاش وارنہِ کیٛاہ گٔیے أسۍ کہِ دُبارٕ اگر یہِ تِلوٕنۍ ٲے یور تہٕ کوٗٹ تہِ کَرَے بہٕ حوالہٕ پانہٕ تہِ بہٕ کَرٕ اَتھ مٲلِس حوالہٕ خۄدایَس حوالہٕ مےٚ لَگَتھ مےٚ چھِنہٕ ژےٚ سۭتۍ مےٚ چھِ ژےٚ سۭتۍ پوٚٹُے مےٚ یی نہٕ یہِ زَن سۭتۍ پوٚٹ تُہۍ کٔرِو مےٚ کھٔجِل سیُن کھیٛانانَے بوے زہر کھیٛانا مول اَسہِ وول اَسہِ چھِنہٕ یہِ خانٛدان یہِ چٲرۍ کھانان کیٚنٛہہ یادٕے چھِنہٕ روزان وۄنۍ کوتاہ بہٕ چھَس وَنان راتہٕ پٮ۪ٹھ کٔرنَس بہٕ أمۍ مُشتاق احمدَن تیٖژاہ پریشان ٲسٕس بہٕ ییٖژ کامہِ ہُنٛد وامہِ ہُنٛد کَران پانَے وٕنیُک تامَتھ ٲس نہٕ مےٚ زِ دِلَس منٛز یہِ سوٗنٛچمُت زانٛہہ مگر راتھ آو یہِ اَمہٕ تِلہٕ وٕنۍ یور مےٚ کیٛاہ بوٗز بوزُن پَتہٕ أمِس مُشتاق صٲبنہِ زَبٲنۍ اَکھ تہِ لوینہٕ وٕنہِ تہِ چھُم نہٕ کَتھٕے کَران بہٕ چھَس دَپان میٛانہِ خۄداے وۄنۍ ٲسِو اَمہٕ تِلہٕ وٕنۍ یی ہے بہٕ دَپہَس یور مہٕ یہِ مےٚ چھِ زیران اَکھ بَچہِ ژٮ۪تھ ییٚمہِ گَرٕ منٛزٕ نیرُن بہٕ چھُس دَپان بَنہِ کیٛاہ یِمَن أزکٮ۪ن لُکَن مٲلِس چھِ دِوان کورِ سۭتۍ ہاس تہٕ مےٚ گوٚو کٲچھ منٛز کیٛاہ تھٲیِم کٲچھ منٛزٕے گوٚوُم کیٛاہ تھام بَے بیٚیہِ پَتھَر گۄڈٕ ہٲے وٲے مےٚ کیٛاہ گوٚو أچھ ہے بَے مٲیَس مےٚ کیٛاہ گوٚو أچھ مےٚ کیٛاہ أچھ ہٲے وٲے کَس کیٛاہ بٔنِتھ آو لاینہِ نِنہِ آیے چھِ عشیٖق بے پَرٕ وایہِ گۄڈٕ کیٛاہ وَنَے بہٕ پوشہٕ کوٗر چھِ ییٚتہِ نظرے گژھان کُنہِ جایہِ بہٕ آیاس وٕنکٮ۪نَس مےٚ دوٚپ وٕنکٮ۪نَس آم بیٚیہِ پانٛژھ مِنَٹ ییٚمِس کورِ کُن دِم نظر پنٛنہِ کورِ ہُنٛد لول ژَلِم گوٚو ییٚتہِ چھَنہٕ سُہ اَتھے یِوان کُنہِ خبر کَتہِ چھےٚ کوٗر ییٚتہِ چھَنہٕ ییٚتہِ آنٛگنَس منٛز نظرا گژھان کُنہِ ہو کیٛاہ چھِ پَتھَر ہے پوشہٕ کُلۍ ہا ییٚمِس کیٛاہ دٔلیٖل یہِ چھِ پَتھَر پیٚمٕژ اوٚہ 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 ہے پوشہٕ کُلۍ خٲرٕچ تھوٚدُس خٲرٕچ ہا کیٛازِ پوشہٕ کُلۍ کیٛاہ دٔلیٖل چھےٚ تَلے کیٛاہ گٔے أچھ منٛز اوٚہ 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 ژےٚ چھی سیٚکہِ دانہٕ گوٚمُت أچھ منٛز نٔنہِ ناو ترٛٹھ آز رٔٹ مےٚ أمۍ سیوٚد آز ترٛاوَن نہٕ بہٕ اَمتَل وٲلۍ کیٚنٛہہ آز چھِ أمِس لاشَس دۄہ آز ترٛاوَن نہٕ بہٕ یہِ کیٚنٛہہ اَمتَل وَنیٛا آز ترٛاوَتھ اَمتَل وَنیٛا آز ترٛاوَتھ اَمتَل وَنیٛا آز ترٛاوَتھ نہٕ